تہٕ اَسہِ چھو تۄہہِ ہۄ ڈَب ہاوٕنۍ، اَصلی ٹنل، اچھا۔ یُس دۄن مکانن کران چھِ پانہٕ ؤنۍ کنیکٹ۔ تَتھ چھِ أسۍ وَنان پِلو، ہاں؟ تہٕ یہِ تہِ ہاوو تۄہہِ أسۍ، یہِ کِتھ کٔنٮ۪تھ چھُ دۄن مکانن کنیکٹ کران۔ تہٕ اَتھ بۄنۍ کِنۍ چھِ ٹریفک آز تہِ پکان، لُکھ پکان۔ تہٕ یِمن دۄن مکانن چھِ کنیکٹِوِٹی ہُنٛد یہِ نظام اوسمُت پتھ کالہِ، آز برونٛہہ 100 ؤری تھاونہٕ آمُت۔ تہٕ آز چھُ یہِ بوسیٖد گوٚمُت، تِکیازِ وق چھُنہٕ کانٛہہ چیٖز رژھراوان۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ دِل گوم واریاہ زیادٕ خۄش یتھ جایہِ پٮ۪ٹھ وٲتِتھ، تِکیازِ یہِ اوس مےٚ وُنِس تانٮ۪تھ، تہٕ شاید تۄہہِ تہِ ما آسہِ یہِ فوٹوَنٕے پٮ۪ٹھ وٕچھمُت۔ یِم پرٛٲنۍ اینٹیٖک یِم فوٹوگرافس آرکایو منٛز اَسہِ سوشل میٖڈیاہَس پٮ۪ٹھ شیئر چھِ گژھان، تِمن پٮ۪ٹھ چھِ أسۍ وٕچھان یہِ زِ دۄن پرٛانٮ۪ن مکانن چھُ پانہٕ ؤنۍ آمُت ہوٲیی واٹھ کرنہٕ، یعنی کہِ پرٛانہِ زمانُک فلاے اوور۔ یَتھ کیٛاہ چھِ وَنان، تہِ ہیٚکِو تُہۍ اَسہِ بہتر ؤنِتھ، تِکیٛازِ یہِ چیٖز چھُ پانہٕ اَسہِ گۄڈٕنِچ لَٹہِ وٕچھمُت۔ تہٕ أسۍ چھِ وٕنکیٚس ترٛالَس منٛز، أسۍ کرناوو تۄہہِ سٲل تِمن پرٛانٮ۪ن مکانن ہٕنٛز، یِم 100 کھۄتہٕ زیادٕ ؤری پرٛٲنۍ چھِ، تہٕ یِمن منٛز کَمہِ حسابُک طرزِ تعمیٖر چھُ آمُت اختیار کرنہٕ، تہِ تہِ وٕچھِو تُہۍ۔ تہٕ اکھ الگٕے سُہ احساس گنیو تۄہہِ یہِ چیٖز وٕچھِتھ، تہٕ یِم طرزِ تعمیٖرٕکۍ یِم مکان وٕچھِتھ أزکِس دورس منٛز۔ یتھ ڈبہِ پٮ۪ٹھ یا یتھ کٔدلس پٮ۪ٹھ، یُس ہوٲیی کٔدل دۄن یِمن مکانن رلاوان چھُ، وننہٕ کِنۍ ییٚتہِ یِم بٔسکیٖن چھِ ٲسمٕتۍ، تِمو تہِ چھُ بوٗزمُت زِ اتھ پٮ۪ٹھ چھُ مٲلکہِ مکانس فاین تہِ گوٚمُت، جُرمان تہِ لوٚگمُت۔ سُہ جُرمان کیٛاہ چھُ اوسمُت، تہِ زٲنِو تُہۍ ییٚتھۍ ویٖڈیوَس منٛز۔ تہٕ فی الحال کرو أسۍ ویٖڈیو شروٗع تہٕ دِمو تۄہہِ زان أسۍ ترٛالہٕ کہِ ییٚمہِ پرٛٲنۍ مارکیٹ چہِ یِمن خوٗبصوٗرت مکانن ہٕنٛز۔ السلام علیکم۔ شمیر حسین صٲب، تُہۍ چھِو ٹھیٖک؟ تُہۍ چھِو ٹھیٖکٕے؟ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ شُکُر۔ اَسہِ تہٕ یِمن سانٮ۪ن ویورن کرنٲیتو تُہۍ ییٚمہِ مکانٕچ سٲل۔ اچھا۔ تہٕ یہِ چھُ بیسِکلی، تۄہہِ آسِوٕ نیٚبٕرۍ کِنۍ وٕچھمُتُے، ہاں؟ اہن حظ۔ یہِ حظ چھُ یَتھ گۄڈٕنیُک کمرٕ، یہِ اوس بیٹھک یَتھ۔ اہن حظ۔ یَتھ زَن تُہۍ وَنان چھِو بیٹھکی۔ اہن حظ۔ ییٚتہِ ٲسۍ تھوڑا شامَس پَتہٕ تھوڑا دربارا وربارا چلان سارنٕے فیملی ممبرن ہُنٛد۔ تہٕ قۄدرٔتی یہِ چھُنہٕ یَتھ اوریجنل لُک کینٛہہ۔ کِہیٖنۍ تہِ۔ برونٛٹھ کُن پَتہٕ برونٛٹھ، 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 یہِ گوٚو پَتہٕ تھوڑا رینوویٹ۔ صحیح۔ تہٕ البتہ یہِ چھُ بیٹھکی ہُنٛد کمرٕ۔ تہٕ اَمے حساب چھُ یَپٲرۍ بیٛاکھ کمرٕ، یہِ تہِ ٲس بیٹھکی آسان۔ ہاں، ییٚتہِ چھُ وٕنکیٚنَس بیسِکلی اَکھ فیملی روزان۔ ٹھیٖک۔ تہٕ یہِ چھُ تِہُنٛدُے کمرٕ وٕنکیٚنَس۔ بہتر أسۍ کَرو نہٕ یِمَن ڈِسٹرب کینٛہہ تہِ۔ بِلکُل۔ تہٕ یہِ کمرٕ اوس یَتھ، یہِ زَن وَنان چھِ، یہِ چھُ اوسمُت یَتھ حمام۔ اہن حظ۔ I mean, back then. یہِ کر چھُ بنیومُت، کر چھُ یہِ مکان، انداز اَمیُک؟ بہٕ اوسُس نہٕ سُہ زامُت تِمن دۄہن کینٛہہ، یا مطلب یِم زَن میٲنۍ کزنز وزنز یا باقٕے برٛدرز چھِ، تِمن چھَنہٕ پَے کینٛہہ۔ البتہ یِم زَن یِم پرٛٲنۍ لُکھ چھِ وَنان، ییٚتٮ۪ن چھُ اَسہِ دُکان تہِ، یِم چھِ آسان اَتٮ۪ن بِہِتھ شامَس کَران کَتھا وَتھا ہُہ یہِ، یِمو سۭتۍ چھُ مےٚ تھوڑا کنفٲرم کوٚرمُت۔ اہن حظ۔ مےٚ باسان 100 پلس یِیٲرٕس۔ اہن حظ۔ اراؤنڈ 1920۔ ٹھیٖک، ٹھیٖک۔ گوٚو 120 ؤری آس پاس یا 100 ؤری چھِ گٔمٕتۍ یَتھ مکانَس۔ تہٕ یَتھ علاقَس منٛز یہِ مکان چھُ، یہِ چھُ پرٛون ترٛال یا پرٛون مارکیٹ چھِ یَتھ وَنان۔ ییٚتہِ چھِ بیشتر مکان اَمے اندازٕکۍ۔ بِلکُل۔ یا آرکِٹیکچر ییٚتیُک چھُ واریاہ پرٛون۔ صحیح۔ تہٕ أسۍ وٲتۍ ییٚکیٛاہ دوٚیمِس پورَس پٮ۪ٹھ۔ دوٚیمِس پورَس منٛز یِم زَن تُہۍ وٕچھِو، یِم چھِ بیسِکلی یَتھ بیڈ روٗمٕز۔ اہن حظ۔ ٹھیٖک چھا؟ یَپٲرۍ چھُ کَمرٕ اَکھ، یُس زَن نیٚبٕرۍ کِنۍ تۄہہِ ڈَب چھُ یِوان بوزنہٕ۔ اہن حظ۔ تہٕ یہِ چھُ اَکھ ڈَب یُس زَن فٔسٹ فلورَس چھُ۔ جِناب۔ یِم زَن باقٕے ٲسۍ یَتھ، یِم چھِ سٲری بیڈ روٗمٕز۔ جِناب۔ کیٛازِ اَسہِ ٲسۍ واریاہ ییٚتہِ فیملی ممبٲرٕس، انکلز، تِہنٛز فیملی، یِم چھِ الگ الگ بیڈ روٗم ٲسمٕتۍ تِہنٛدی۔ تہٕ وۄنۍ چھِ أسۍ وۄنۍ کھسان ترٛیٚیِمِس، مطلب، ترٛیٚیِمِس پورَس کُن۔ سیکنڈ فلور تہٕ کٲشُر ترٛیٚیِم پور، ہاں؟ اہن حظ، یَس۔ یہِ حظ چھُ، یَتھ چھِ وَنان، مطلب، دیوان خان۔ یہِ چھُ مٲنِو تُہۍ گیسٹ ہاوُس۔ اہن حظ۔ تہٕ ییٚتہِ ٲسۍ آسان گیسٹ اَسہِ بِہِتھ یا کُنہِ ساتہٕ ٲس کانٛہہ میجر فنکشن آسان، تہٕ پَتہٕ ٲسۍ تِمن ییٚتھۍ سٔرو کران۔ اہن حظ۔ تہٕ یَتھ چھِ یِم تاکھ۔ گاش تھاونہٕ خٲطرٕ ٲسمٕتۍ۔ بِلکُل۔ لالٹیٖن ٲسۍ ہا تھاوان، گیس ٲسۍ ہا تھاوان، یہِ تِمن تَمہِ ساتہٕ آسہِ ہے گاش کمرس کرنُک انتظام، سُہ چھُ اوسمُت اتھ پٮ۪ٹھ یِوان تھاونہٕ۔ تہٕ دیوان خان چھُ آز تہِ صحیح۔ تتھ حُبابس منٛز، تتھ حسابس منٛز۔ آ، مطلب، recently, I am talking about 10 years back، ہاں۔ تہٕ ییٚتہِ آسہٕ فنکشنز چلان، پتہٕ ییٚلہِ سٲری قۄدرتی موٗو گٔے ییٚتہِ۔ اہن حظ۔ تہٕ ییٚتہِ چھُنہٕ وٕنکیٚنس روزان کانٛہہ تہِ۔ صحیح۔ تہٕ یہِ چھا یتھ بُتھِ پتہٕ؟ یہِ چھُ بیٛاکھ سایڈ، یہِ گٔے بیٛاکھ سُہ، مطلب، بیٛاکھ سیکنڈ فلورٕچ ڈب۔ تہٕ یہِ تہِ چھُ یتھ، یہِ چھُ وٕنکیٚنس تھوڑا، مطلب، پارٹِشن یتھ کٔرِتھ۔ اہن حظ۔ تہٕ ییٚتہِ تہِ چھُ، یتھ سایڈس تہِ چھُ یُتھُے کمرٕ۔ بہتر۔ دیوان خان کِسٕے طرزس پٮ۪ٹھ۔ بِلکُل، دیوان، یہِ کہِ چھُ، یہِ چھُ۔ وٕچھتو۔ ییٚمیُک تالو، ماشاء اللہ۔ تہٕ یہِ چھُس بہٕ وٕچھان یِم کٔرۍ۔ تہٕ یِم کٔرۍ کیٛازِ ٲسۍ یِوان لاگنہٕ؟ اگر وٕچھن والیو منٛز کٲنٛسہِ خبر چھِ اَمِچ، تِم ہٮ۪کن کمنٹ باکسس منٛز ؤنِتھ۔ اگر شمیٖر صٲبس کانٛہہ کانسیپٹ آسہِ یِمن ہُنٛد میوٗلمُت پننٮ۪ن یِمن جد اجدادن نِش۔ مےٚ باسان، اَتھ چھِ ملٹی پرپز قٕصہ چھُ یہِ۔ کُنہِ جایہِ تِمن دۄہن ٲسۍ آسان لالٹیٖن ٲسۍ آسان یا چھتہٕ گیٖر ٲسۍ آسان شاید۔ اہن حظ۔ یِم ٲسۍ ییٚتی لٹکاوان یا بیٚیہِ کینٛہہ چھُنہ نیٹ ویٹ گوٚنٛڈُک یا کینٛہہ۔ اہن حظ، صحیح۔ میانہِ حساب، مطلب، یہِ چھُ کامن سینس۔ اَسہِ ییٚمہِ پتہٕ، تِکیٛازِ تجسس آسہِ یِمن سانٮ۪ن وٕچھن والٮ۪ن۔ یہِ گوٚو لاسٹ فلور یَتھ، أسۍ وٕچھو ہیوٚر تام یہِ مکان۔ صحیح۔ تہٕ تھوڑا روٗزِو کیئرفُلی۔ بِلکُل چھُ ییٚتہِ تھاوُن خیال اِنسانَس۔ واہ، ماشاء اللہ۔ یہِ چھُ وۄنۍ بوسیٖدٕ ہیوٚتمُت بِلکُل، گژھُن۔ بِلکُل۔ اگر تُہۍ یہِ ترٛٲیِو، یَتھ چھُ بیسِکلی تالوَس، اگر تُہۍ نظر ترٛٲیِو یَتھ۔ اہن حظ۔ یَتھ آسہِ تِمن دۄہن واریاہ لیبر تہٕ واریاہ ٹایم لوٚگمُت۔ یقیٖناً۔ کیٛازِ تِمن دۄہن ٲس نہٕ مِشیٖنری کِہیٖنۍ یا ٹیکنالوجی کینٛہہ، مطلب، کٲم اَندِ ہا جلدی۔ صحیح۔ اَتھٕ سۭتۍ۔ It's all hand work. Exactly. تہٕ یَپٲرۍ چھِ یَتھ تہِ ڈَب۔ یَتھ تہِ چھُ ڈَب، یَتھ چھُ ژۄپٲرۍ، مطلب، تہٕ پرٛٮ۪تھ کُنہِ سایڈٕ۔ کوٗنَس پٮ۪ٹھ تہِ چھَس ڈَب۔ صحیح۔ تہٕ چھُ وۄنۍ یہِ ڈَگہٕ، یہِ چھُ پرٛون۔ تہٕ یہِ چھُ ہیٚرِ کُنُے اوسمُت شاید۔ یہِ اوس ہیٚرِ کُنُے۔ اہن حظ۔ مطلب، آ، بِلکُل۔ ییٚتہِ آسن شاید، مطلب، یہِ أسۍ روزان تہِ ٲسۍ، بسان تہِ ٲسۍ ییٚتہِ، یِمن کمرن منٛز تِمن دۄہن۔ پتہٕ تہِ قۄدرتی اوس ییٚتہِ صحیح آسان گژھان چھُ، بیوٚن چھُ نیران۔ سامان، آ، بِلکُل، بِلکُل۔ صحیح، حقیٖقت۔ تہٕ ییٚتہِ چھِ مےٚ پٮ۪وان یِمن چیٖزن پٮ۪ٹھ نظر۔ یہِ پٔٹ چھِ ییٚتہِ۔ یہِ پٔٹ چھِ، یہِ چھِ۔ اَلہٕ بٲنۍ چھِ۔ صحیح۔ تہٕ یِم تہِ سانہِ تمدُنٕکۍ، کلچرٕکۍ تِم چیٖز یِم اَسہِ دۄہ دِشچہِ زندگی منٛز استعمال ٲسۍ گژھان، وۄنۍ ییٚمہِ ساتہٕ وۄنۍ ٹریکٹر وغیرہ آیہِ تہٕ یِم چیٖز تہِ لٲگۍ اَسہِ وۄنۍ مٔشراوٕنۍ۔ خٲر، زمانہٕ پکان برٛونٛہہ، تہٕ یَتھ مکانہٕ کِنۍ چھِ پٮ۪وان اَسہِ نظر ہو کیٛاہ ہۄتھ ٹنلہِ پٮ۪ٹھ، یۄس پرٛانہِ زمانٕچ یا آز برٛونٛہہ 100 ؤریِچ یہِ ٲس، اَسہِ فلاے اوورٕچ کٲم ٲس دِوان۔ صحیح۔ آ، تہٕ یہِ تہِ ہاوو تۄہہِ أسۍ، یہِ کِتھ کٔنٮ۪تھ چھُ دۄن مکانن کنیکٹ کران۔ تہٕ اَتھ بۄنۍ کِنۍ چھِ ترٛالچہِ تِم سارے گاڑِ پکان۔ اَتھ کوکُن چھِ اَپٲرۍ نیران وَتھ؟ یَتھ چھُ بۄن کُن اگر ؤسِو تُہۍ، یَتھ چھُ آستان یِوان حضرت ابوبکر صدیق سُنٛد۔ پَتہٕ چھُ یہِ کنیکٹ گژھان مین روڈَس سۭتۍ، یُس زَن سرینگر چھُ گژھان۔ اہن حظ۔ گوٚو، اَمہِ تٔلۍ چھُ ٹریفک آز تہِ پکان، لُکھ پکان، تہٕ یِمن دۄن مکانن چھِ کنیکٹِوِٹی ہُنٛد یہِ نظام اوسمُت پتھ کالہِ، آز برٛونٛہہ 100 ؤری تھاونہٕ آمُت۔ تہٕ آز چھُ یہِ بوسیٖد گوٚمُت، تِکیٛازِ وق چھُنہٕ کانٛہہ چیٖز رژھراوان، پتہٕ سُہ کٲنٛسہِ ہُنٛد زُو ٲسۍتن یا کانٛہہ جاے ٲسۍتن۔ تہٕ یتھ بناونس متعلق کانٛہہ سٹوری تۄہہِ پننٮ۪ن پُرکھن نِش بوٗزمُت، شمیٖر حسین صٲب؟ یتھ بناونس متعلق، یِتھ کٔنۍ تۄہہِ مےٚ دوٚپوٕ، مےٚ باسان، یہِ چھُ بنیومُت 1920س منٛز۔ اہن حظ۔ ایکوریسی چھَم نہٕ کینٛہہ، البتہ یِم زَن یہِ وَنان چھِ، یِم پرٛٲنۍ لُکھ وُکھ چھِ وَنان، یا کانٛہہ بوٚڑ انکل چھُ اوسمُت، اہن حظ۔ تِم ٲسۍ وَنان۔ تہٕ تِمن دۄہن چھِ دَپان ٲسمٕتۍ، مطلب، یَپٲرۍ اوس یہِ سامان وامان، یُس زَن یہِ ٹرانسپورٹیشن اوس آسان، یہِ اوس تِمن دۄہن کران اوٗنٹن پٮ۪ٹھ۔ اہن حظ۔ یُس زَن وَنان وٲلۍ وَنان چھِ، اَسہِ چھَنہٕ پَے کینٛہہ، أسۍ ٲسۍ نہٕ تِمن دۄہن زٲمٕتۍ کینٛہہ۔ صحیح۔ تہٕ تِم چھِ ٲسمٕتۍ اوٗنٹَن پٮ۪ٹھ سامان وامان چھُ کیٛاہ تھوٚمُت۔ بیٚیہِ چھُ یہِ قۄدرٔتی، یِم زَن یِم پرٛٲنۍ آرکِٹیکچرس چھِ، یِم زَن یِم پرٛانہِ پرٛانہِ بِلڈِنٛگ چھِ، اہن حظ۔ یِم چھِ ٲسمٕتۍ سُرخہِ منٛز بَنان۔ صحیح، یِتھ کٔنۍ یَتھ منٛز تہِ أسۍ وٕچھان چھِ۔ یِتھ کٔنۍ یَتھ منٛز تہِ تُہۍ وٕچھان چھِ۔ مےٚ باسان، سۄ ما آسہِ ہا یِوان، سُرخی چھُ مینلی یِوان راجستھان سایڈٕ پٮ۪ٹھ۔ اہن حظ۔ یِم زَن یَتھ، مطلب، سُہ مٹیٖریل وٹیٖریل چھُ لٲگِتھ۔ اہن حظ۔ باقٕے چھُنہٕ زیادٕ۔ یِمو یہِ بنوومُت چھُ تُہُنٛدۍ آبا و اجدادو، بِلکُل۔ تِمن کیٛاہ چھُ اوسمُت سورس آف اِنکم؟ تِم کیٛاہ چھِ ٲسمٕتۍ کران؟ یِمو یہِ بنوومُت چھُ، مطلب، تِم ٲسۍ بٕڈۍ بب عبدالغنی غنی کشو، تِمن اوس بیٛاکھ برٛدر غلام نبی کشو۔ اہن حظ۔ تہٕ سُہ back then they were businessmen۔ اَسہِ اوس ییٚتٮ۪ن دُکان تہِ چھُ، سُہ چھُ وٕنکیٚنَس تہِ، currently it is there۔ سُہ دُکان تہِ چھُ وٕنہِ پرٛٲنۍ طرزسٕے منٛز۔ پرٛٲنسٕے طرزس منٛز۔ اہن حظ۔ تہٕ تَتھ پٮ۪ٹھ ٲسۍ کِریانُک بِزنِس چلان۔ اہن حظ۔ تہٕ مطلب یہِ فیملی ٲس one of the prominent families I am talking about and one of the wealthy families۔ اہن حظ۔ تہٕ بِزنِس اوس واریاہ اَصٕل، یا باقٕے پراپرٹیٖز ہُہ یہِ۔ پَتہٕ over a period of time, you know, everybody moves on۔ تہٕ یہِ چھُ تھوڑا پَتہٕ، ییٚتہِ چھُنہٕ وٕنکیٚنَس currently nobody resides here۔ ہاں ہاں۔ تہٕ البتہ one of the known families in this particular area۔ صحیح۔ تہٕ اصلی چھُ اوسمُت یہِ اوزکہٕ کماونُک یِہوٚے وانٕے چھُ اوسمُت یہِ۔ یِمن ٲسۍ اَتھ کارس منٛز یِم تِمن دۄہن ٲسۍ آسان مصروٗف، تِمن ٲسۍ وٲنۍ وَنان۔ تہٕ تُہۍ ہیٚکِو یہِ دُکان تہِ وٕچھِتھ۔ یہِ چھُ کشو فیملی بیسِکلی۔ آ، یہِ چھُ کشو فیملی۔ اگر تُہۍ وٕچھِو، یَتھ مکانَس سۭتۍ چھِ بیٚیہِ زٕ مکان، یِم زَن پرٛٲنۍ مکان چھِ ٲسمٕتۍ۔ اہن حظ۔ تہٕ تِمن ہٕنٛز سٹوری ؤنِو، پتہٕ ہاوو أسۍ یِمن۔ بِلکُل، أسۍ یُتھُے تور واتو تہٕ بہٕ ہٮ۪کہٕ کینٛہہ رِکَلیکٹ کٔرِتھ۔ آ، پٔکِو۔ تہٕ اَسہِ چھو تۄہہِ ہۄ ڈَب ہاوٕنۍ، اصلی ٹنل، اچھا۔ یُس دۄن مکانن کران چھِ پانہٕ ؤنۍ کنیکٹ۔ تَتھ چھِ أسۍ وَنان پِلو، ہاں؟ اچھا۔ آ، تَتھ کٲشِر پٲٹھۍ؟ کٲشِر پٲٹھۍ۔ تی دَپان کٲشِر پٲٹھۍ، مطلب، أسۍ مےٚ چھُ پانہٕ گۄڈٕنِچ لَٹہِ وٕچھمٕژ تہِ تہٕ، اچھا۔ بیٚیہِ چھُس بہٕ ناو تہِ وۄنۍ گۄڈٕنِچ لَٹہِ بوزان۔ صحیح۔ تہٕ اَسہِ ہٮ۪کَن وٕچھَن وٲلۍ کَریکٹ کٔرِتھ اگر اَسہِ غلط لفظ ووٚن، بِلکُل۔ تَتھ مُتعلِق۔ تہٕ یِم ٲسۍ یَتھ یہِ بیٹھک، یِم چھِ ٲسمٕتۍ لِوِنٛگ روٗمٕز، ییٚتہِ چھُ اوسمُت حمام بیسِکلی۔ اہن حظ، تِمن دۄہن۔ تَمیُک ہاوو أسۍ یِمن نیٚبٕرۍ کِنۍ۔ صحیح۔ زِ ہاں، کرنٲیتو أسۍ نیٚبٕرۍ کِنۍ۔ چھُ یا کیٛاہ چھُ یَپٲرۍ تہِ شمیٖر صٲب یہِ بیٛاکھ مکان، یُس اَتھ بِلکُل سایڈَس چھُ۔ اَمیُک اَتھ مُتعلِق تہِ ؤنۍتو اَسہِ۔ یہِ اوس بیسِکلی، یہِ چھُ آمُت ییٚمہِ برونٛٹھ بَناونہٕ، ہاں؟ اہن حظ۔ تہٕ یہِ اگر 100، 120 چھُ، میانہِ حسابہٕ آسہِ 130، 140 یا شاید۔ اچھا، یہِ چھُ گۄڈٕ بَنیومُت۔ بِلکُل۔ اَمیُک یہِ حساب کِتاب ہیٚکِو تُہۍ وٕچھِتھ، زٲوۍ جار۔ تہٕ شمیٖر صٲبَن چھِ اَسہِ کُنٛز تھٲومٕژ سۭتۍ، کَرو شُکریہ۔ یِہِنٛدِ سۭتۍ گوٚو مُمکِن یَتھ منٛز چھُنہٕ بَسان کَرناوو تۄہہِ سٲل۔ اہن حظ۔ تہٕ یہِ زَن یہِ کَمرٕ چھُ اوسمُت یَتھ، since this was, you know, the old house۔ اہن حظ۔ تہٕ بیٚیہِ ٲس فیملی واریاہ بٔڑ۔ اہن حظ۔ یَتھ کَمرٕ کِس، مطلب، فلورَس منٛز چھُ اوسمُت تندوٗر آسان۔ اچھا۔ آ، تہٕ أسۍ ٲسۍ نہٕ ییٚتہِ گژھان، ژوٚٹ ووٚٹ چھِنہٕ ٲسمٕتۍ نیٚبرٕ اَنان کینٛہہ تہِ۔ So they used to make it inside this room۔ تہٕ بیٚیہِ چھُ اوسمُت سِنس یُس زَن کِریان بِزنِس اوس، ییٚتہِ اوس یِوان گٮ۪و کارنہٕ۔ اہن حظ۔ تہٕ پَتہٕ اوس یِوان پیک ویک کرنہٕ، یِم زَن اَسہِ بوٗزمُت چھُ، کیٛاہ کیٛاہ اوس ییٚتہِ گژھان۔ اہن حظ۔ تہٕ یَتھ ٲس تھوڑا رینوویشن چلان، یہِ چھُ تھوڑا نوٚو گوٚمُت یَپٲرۍ۔ Okay, okay, okay. اَمِکۍ یِم تاکھ۔ تِم گٔے یَتھ کَمرٕ۔ چھِ بیسِکلی یِمَے بیڈ روٗمٕز یا یِتھ کٔنۍ چھُ یہِ کَمرٕ چھُ، یَپٲرۍ چھُ ییٚتہِ، آ، یَتھ تہِ چھِ یِم تاکھ پرٛٲنۍ وٲنۍ۔ ییٚتہِ چھُنہٕ وٕنکیٚنَس بَسان کٕہٕنۍ۔ اہن حظ۔ اَمِکۍ یِم، یہِ اوس بیسِکلی کَمرٕ، ییٚتہِ ٲس گژھان قرآن خوٲنی، مطلب، یَتھ وَنان ٲسۍ ختمِ شریٖف۔ اہن حظ۔ پیٖر ویٖر ٲسۍ ییٚتہِ بیٚہوان، تِم ٲسۍ پَتہٕ قرآن ورآن پَران، ییٚتہِ ٲسۍ أسۍ بوٚڑ دۄہ مَناوان۔ اہن حظ۔ تہٕ یہِ کَمرٕ اوس تَمے موٗجوٗب استعمال یِوان کرنہٕ۔ اَتھ ٲسۍ وَنٲنی أسۍ کٲشِر پٲٹھۍ پِرٕ کوٹھ۔ بِلکُل، آ، تَمہِ حِسابہٕ۔ ہاں، ہاں۔ یُس اَسہِ آسان مُشکَس تھوٚومُت اَکھ کَمرٕ اَمے موٗجوٗب۔ صحیح، صحیح، صحیح۔ یَتھ منٛز یِم فنٛکشن أسۍ کران ٲسۍ۔ وۄنۍ گوٚو ڈرایِنٛگ روٗم، وۄنۍ گٔے لابی۔ آز بدلے اصطلاحات تہٕ مگر کمرٕ چھُ کمرَے۔ أسۍ چھِ اژان وۄنۍ یور، ییٚتہِ پٮ۪ٹھٕے چھُ سُہ گژھان سُہ ماشاء اللہ۔ اوور یہِ چھِ ہاے لایٹ آف the video. اچھا۔ یۄس اَسہِ یِمن نیٚبٕرۍ کِنۍ ہٲو سۄ ڈَب اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ ترنٕچ۔ تہٕ کیٛاہ وَنیو تۄہہِ، اَتھ کیٛاہ چھِ وَنان؟ أسۍ حظ ٲسۍ یَتھ پِلو وَنان تہٕ باقٕے چھِنہٕ مےٚ پَے یہِ چھا۔ مٲنۍ تو فلاے اوور۔ ہاں، ہاں۔ یہِ چھا سیف شمیٖر صٲب تَرُن؟ ؤلِو، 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 ؤلِو۔ وٕچھتو حظ، ییٚکیٛاہ گاڑِ چھِ ییٚمہِ تٔلۍ نیران۔ اَسہِ ووت ہمیشہِ نا، أسۍ ٲسۍ ہمیشہِ کھوژان، ہاں۔ اہن حظ۔ ہے، یہِ ما پیٚیہِ، ہُہ ما پیٚیہِ، مگر I think یِمن پرٛانٮ۪ن مکانن ہٕنٛز مضبوٗطی چھِ اکھ چیٖز یُس زن اَسہِ ہمیشہِ کانفِڈنس چھُ دِوان۔ اہن حظ۔ تہٕ اگر تُہۍ یَتھ نظر ترٛٲوِو کہِ یَتھ ہیٚکِو نیٚبٕرۍ کِنۍ تُلِتھ۔ اہن حظ۔ یِم اَسہِ شمیٖر صٲب ییٚکیٛاہ کوٗنن منٛز چھِ آسان، یِم پرٛانٮ۪ن مکانن چھِ أسۍ وٕچھان، یِم لٲگِتھ یِم الوُنٛد۔ بِلکُل، بِلکُل۔ یِم گۄگل ہی۔ صحیح۔ تہٕ مےٚ چھُنہٕ یاد پٮ۪وان کینٛہہ یِمن کیٛاہ چھِ وَنان۔ یِمن ہٕنٛز ٲسِو تُہۍ یوٚتام ذِکِر کران زِ أمۍ کۭژاہ یہِ چھُنہٕ ہٮ۪متھ تۄہہِ دِژمٕژ اَتھ مکانَس منٛز روٗزِتھ، خاص کر بِلنہِ کٮ۪ن دۄہَن۔ اَتھ چھِ کٲشِر پٲٹھۍ، مطلب، میٛانہِ حساب، اَتھ چھِ کٲشِر پٲٹھۍ چھُ شولہٕ آسان۔ اہن حظ۔ تہٕ یہِ چھُ ہاوان مکانُک، مطلب، لیول بیسِکلی۔ اہن حظ۔ اَتھ اوس آسان بیٛاکھ چیٖز اویزان، اَتھ اوس تھوڑا، مطلب، یِہوٚے کون ہیوٗ آسان اویزان نا، تِم چھِنہٕ وٕنکیٚنَس کینٛہہ۔ تہٕ اگر خۄدا رٔچھِن مکان اوس تھوڑا ہُتھ سایڈَس گوٚمُت یا یَتھ سایڈَس گوٚمُت، کیٛازِ اَتھ چھُ مکانَس کَر لٲگِتھ، اگر تُہۍ وٕچھِو کارنَرَن پٮ۪ٹھ یہِ شِشتٕر لٲگِتھ۔ صحیح، صحیح۔ تہٕ کُنہِ ساتہٕ چھُ، مطلب، أرتھ کویِک آسان یا کینٛہہ، کینٛہہ مکان چھِ موٗو گژھان۔ صحیح۔ یُس اَمیُک آرکِٹیکچَر چھُ، سُہ چھُ تَتھ حِسابَس منٛز کہِ ہُم ٲسۍ اَسہِ ہاوان، یہِ کُکُن چھُ تھوڑا موٗو گوٚمُت، کیٛازِ یُتھُے یِم، مطلب، مےٚ باسان، أسۍ ہٮ۪کو تَتھ ؤنِتھ کینٛہہ بیلَنسِنٛگ قٕصہٕ۔ اہن حظ، آ۔ تِم آسان بالہٕ اوکُن یِکُن، شولہٕ اوکُن یِکُن، تَمہِ سۭتۍ ٲس باسان، ہے، مکانٕچ لیول کیٛاہ چھِ۔ صحیح۔ تہٕ یَتھ پِلوَس مُتعلِق ٲسِو تُہۍ وَنان زِ یَتھ پٮ۪ٹھ چھُ فاین تہِ گوٚمُت تۄہہِ۔ یہِ زَن بوٗزمُت چھُ وٕنیُک تام، مطلب، کٕم تام مِنِسٹر چھِ ٲسمٕتۍ، وۄنۍ چھَنہٕ مےٚ پَیی تِم کٕم مِنِسٹر چھِ ٲسمٕتۍ برونٛٹھ، 50-60 ؤری برونٛٹھ، تِمن چھُ اوسمُت ترٛال یُن۔ اہن حظ۔ So they had to, you know, come under this. تِمو چھِ ییٚتٮ۪ن پَنٕنۍ، مطلب، کانواے رُکٲومٕژ۔ یہِ کیٛاہ دٔلیٖل چھِ ییٚتٮ۪ن؟ تہٕ أسۍ نہ سا ہٮ۪کو نہٕ اَمہِ تٔلۍ گٔژھِتھ۔ تٔلۍ نیٖرِتھ کینٛہہ، سۄ چھِ سانہِ شانَس خلاف۔ سُہ چھُ سٲنِس شانَس خلاف، یُس زَن یِم پرٛٲنۍ لُکھ چھِ وَنان اَسہِ۔ اہن حظ۔ اَسہِ چھَنہٕ پوٗرٕ ایکوریسی اَمِچ پَے کینٛہہ، البتہ یہِ چھِ stories that we hear from the, you know, سیٖنہٕ بہ سیٖنہٕ چھِ تۄہہِ تانٮ۪تھ واژمٕژ۔ تہٕ پَتہٕ چھُکھ، مطلب، دادا جی کو بلایا گیا، تو انہوں نے پھر بات کر کے فائن پے کیا ہوا ہے اس ٹائم پہ کہ ہاں چلو ہم فائن پے کریں گے۔ تہٕ یہِ اوس یَتھ سۭتۍ کنیکٹڈ۔ اہن حظ، یہِ چھُ اورٕ بنٛد اَسہِ۔ بِلکُل، یہِ اوس اَسہِ آسان، مطلب، یِمن اوس یِمن آسان یَپٲرۍ، یِم ٲسۍ کنیکٹِوِٹی یَتھ مکانَس، یَتھ مکانَس، کیٛازِ أڑۍ بٲژ ٲسۍ ہُتہِ آسان، أڑۍ ٲسۍ ییٚتہِ آسان، تہٕ تہٕ یُس اَسہِ ہُمیٛاندُک چھُ، یہِ چھُ بنٛدٕے، یہِ چھُ وٕنکیٚنَس بنٛد۔ یہِ چھُ بنٛد۔ تہٕ کم از کم آے أسۍ یَتھ پٮ۪ٹھ، تہٕ مےٚ چھُ ڈر تہِ ہنا، مگر شمیٖر صٲبُن وَنُن زِ یہِ چھُ نہیں، نہیں، مضبوٗط ہے۔ مضبوٗط چھُ یہِ، یَتھ پٮ۪ٹھ ہٮ۪کو ٹھٔہرِتھ۔ تہٕ یہِ ہیٚکِو تُہۍ وٕچھِتھ، یورٕ چھِ یہِ وَتھ یِوان، تہٕ یِہوٚے وَتھ چھِ نیران پَتہٕ یورٕ أکہِ ییٚمہِ آیہِ۔ شمیٖر حسین صٲب، thank you so much. اللہ تعالیٰ تھٲینو سلامت۔ تۄہہِ ییٚمہِ حسابہٕ أسۍ تہٕ بیٚیہِ سٲنۍ یِم وٕچھن وٲلۍ سٲل کرنٲوِکھ یِمن دۄن مکانن ہٕنٛز۔ غرض غایت چھُ یی زِ أسۍ واتناوو یِمن وٕچھن والٮ۪ن تانٮ۪تھ یِتھۍ یِژھٕ جایہِ، یِم پرٛانہِ طرزِ تعمیٖر چھِ یا یِمن پتہٕ کینٛہہ تٲریٖخ چھےٚ پنٕنۍ۔ صحیح۔ تہٕ تۄہہِ کرنووُ زبردست پٲٹھۍ اَسہِ سٲل یِمن دۄنوٕنی مکانن، حالانکہِ بہٕ کھۄژاس ییٚتٮ۪تھ یِنس یَتھ پٮ۪ٹھ تہٕ، بٹ تۄہہِ دِتوٗ کانفِڈنس زِ یہِ ہسا چھُ ٹھیٖک ٹھاک، تہٕ مےٚ باسیو یَتھ منٛز چھُ تیوٗتاہ اِنسان سٕنٛدِ خٲطرٕ، یہِ ہیٚکہِ بار ژٲلِتھ وٕنہِ تہِ۔ تہٕ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، اللہ تعالیٰ تھٲینو سلامت۔ تہٕ یِم اَسہِ یِم وٕچھن وٲلۍ چھِ، یِمن تہِ آسہِ بَڑٕ لُطف آمُت، یِمو تہِ آسہِ بَڑٕ حِساب سان وٕچھمُت یہِ مکان۔ تہٕ أزکِس ویٖڈیوَس منٛز گوٚو بَس یُتُے۔ یِمن وَنو زِ ہمیشہِ پٲٹھۍ یِتھ کٔنۍ تُہۍ سانٮ۪ن ویٖڈیوَن لول چھُ بَران، یَتھ ویٖڈیوَس تہِ بٔرۍزیو لول، اَتھ پٮ۪ٹھ لایِک، کمنٹ تہٕ شِیر کٔرِتھ۔ أزکِس ویٖڈیوَس منٛز گوٚو بَس یُتُے، بِہِو اللہ تعالیٰ ہَس حوالہٕ۔